وسلم زیرِ پایہِ ہاوان، صل على محمد۔ کرو تَے بے سون یہِ را یہِ سیٖنے، را یہِ سیٖنے، را یہِ سیٖنے۔ گٔیا کُمار۔ وٕچھُکھ عرشِ اعلیٰ کھۄتہٕ ادنیٰ پایے، ادنیٰ پایے۔ یور اَنیو۔ گٔے بے پاے۔ مےٚ زَن باسان، یہِ کٔرِو تۄہہِ خۄش۔ بے پایے، گٔے بے۔ کانٛہہ تہِ پیٖر، فقیٖر، عٲرف، درویش، ملنگ، مولٲے، یُس تہِ خۄداے سٕنٛز وَتھ سر کرنہِ نیران چھُ، اکثر و بیشتر چھُ مٲدیتس منٛز یہِ یِوان ماننہٕ، دُنیاہس منٛز یہِ یِوان ماننہٕ، یُس ہیٚرِ ہیٚرِ کھوٚت، ہیٚر کٔرٕن پار، درٛاو پانس، یہِ چھُ یِوان کامیاب تصور کرنہٕ دُنیاہس منٛز۔ یہِ گوٚو کامیاب، یہِ کھوٚت ہیٚرِ تہٕ کھوٚت ٲخری پٲیِس تہٕ درٛاو۔ یہِ چھُ یِوان مٲدیت کِس دُنیاہس منٛز کامیٲبی ماننہٕ۔ لیکن روحٲنی اعتبار چھنہٕ یہِ کامیٲبی۔ روحٲنی اعتبار چھِ کامیٲبی، یۄس گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ دَب لگہِ تہٕ أتی روزِ۔ ڈیکہِ کِنۍ، یُس گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ دَب لٔگِتھ، ڈیکہِ کِنۍ پیٚیہِ ؤسِتھ، گۄڈٕنِکِس پٲیِس پٮ۪ٹھ ہیوٚر ہیٚکہِ نہٕ وٲتِتھ، اَتھ وَنان چھِ، یہِ چھِ روحٲنیتٕچ کامیٲبی۔ تِم تہِ پیٖر فقیٖر عٲرِف دُنیاہَس ؤتھمٕتۍ، تِمو ووٚن گۄڈٕنِکِس پایَس پٮ۪ٹھ دَب لَگُن، ڈیکہِ کِنۍ ؤسِتھ یُن تہٕ أتی ہیٚچھُن۔ یہِ چھُ اِنسان سٕنٛز روحٲنی پکاو، روحٲنی کامیٲبی۔ اَتٮ۪ن چھُ مُصنِف چوٗنٛکہِ مذہبِ نردبان، نردبان ہیر چھَس وَنٕنۍ، تَوَے چھُ وَنُن یَژھان اِنسان، ییٚمہِ ساتہٕ خۄدایَس تانۍ واتان واتان ژےٚ باسے نا یہِ چھَنہٕ میٲنۍ برٛونٛٹھا، بہٕ چھُکھ نہٕ پوشَن پایہِ نہ اور ہٮ۪کہٕ نہٕ بہٕ وٲتِتھ کینٛہہ۔ تِمَن لوٗکَن کیٛاہ گوٚو؟ یہِ چھُ کٲشُر محاورٕ۔ کٲشُر محاورٕ چھُ، ییٚلہِ مےٚ تٔمِس ووٚن، ژٕ نہ ہٮ۪کَکھ نہٕ تور گٔژھِتھ کینٛہہ، سُہ زَن آو ہَتہِ پایہِ ؤسِتھ۔ سُہ زَن گوٚو ہَتہِ پایہِ۔ صاحبِ کلام وَنان، ییٚلہِ مےٚ بوٗز، بہٕ ہٮ۪کہٕ نہٕ خۄدا پرٛزنٲیِتھ کِہیٖنۍ۔ یُس زَن حق اوس پرٛزناونُک خۄداے سٕنٛدِ ذاتُک، یِتھ پٲٹھۍ امیر المومنین پرٛزنوو۔ کیٛازِ؟ جناب حضور صلی اللہ علیہ وآلہ ارشاد فرماوان، خۄداے سٕنٛدِ ذاتٕچ اصلی سرگی ہیٚچھ نہٕ کٲنٛسے کٔرِتھ، نہ کَرِ کانٛہہ۔ اگر خۄدا اصلی پرٛزنوو کٲنٛسہِ یا پرٛزنوو مےٚ رسول رحمتن، نتہٕ جناب حضرت علی مرتضیٰ۔ لہذا تمامن پیرن، فقیرن، عارفن، درویشن، ملن تہٕ مولٲیَن کیٛاہ گوٚو ییٚلہِ بوٗزُکھ خۄدایَس تام واتُن چھُنہٕ سہل کتھا کینٛہہ۔ بوٗزتو ہتہِ پایہِ ؤستھ گٔیہِ، ہتہِ پایہِ ؤستھ گٔیہِ، ہتہِ تھزرس پایانے، تھزرس پایانے نظرِ اکھ نہٕ اَمہِ۔ ہتہِ پایہِ ؤسِتھ گٔے، نظرِ اکھ اَمہِ کِس تھزرس پایانے۔ پایا اکھ نہٕ اَتھِ خۄداے سٕنٛدِ ذاتُک۔ اَتہِ آو نہٕ گۄڈٕنیُک ہیرٕ پوٚو تہِ اَتھِ۔ پتہٕ کیٛاہ ووٚنُکھ؟ دوٚپُکھ یہِ فِکرِ ما وجب۔ فِکرِ ما وجب۔ دوٚپُکھ یہِ اکھ امتیاز لٔبِو تُہۍ کٲشِرِ زبٲنۍ منٛز، یہِ چھُنہٕ بیٚیہِ کُنہِ زبٲنۍ منٛز یہِ امتیاز۔ بعض ہنگن کُن وٕچھِتھ، بعض گوشن کُن وٕچھِتھ چھِ باسان، نہ، کٲشِر زبان چھِ اردو نِش تہِ بعض جاین اعلیٰ گژھان۔ ییٚمہِ ساتہٕ أسۍ کتھ کرٕ بہٕ اردوَس منٛز، تتہِ ونان مچھِ مکھی، مچھِ ونان مکھی۔ پتہٕ یُس مٔچھ ماچھ تراوان، تٔمِس تہِ ونان شہد کی مکھی۔ ہُمِس ہۄتہِ گٔیہِ مکھی، یہِ تہِ گٔیہِ مکھی۔ وۄنۍ چھِ فرق، گٔے شہد کی مکھی۔ گوٚو، تتہِ چھُنہٕ عزتھا اکھ روٗدمُت، لیکن کٲشِر زبان چھےٚ، ییٚتہِ گٔے سۄ مٔچھ، ییٚتہِ گٔے سۄ مٔچھ۔ ہُمۍ سٕنٛدِ خٲطرٕ چھُ الگ ناو، سۄ گٔے تُلُر۔ گوٚو، امہِ جایہِ چھُ باسان کٲشِر زبان چھِ اردو نِش اتھ جایہِ اعلیٰ۔ یِتھَے پٲٹھۍ چھُ یَتھ جایہِ کٲشرِس منٛز چھُ بیٛاکھ اکھ امتیاز اکھ، ییٚتہِ یُس میننہٕ کٮ۪ن پیمانن ناو چھُ، سُے چھُ تولنہٕ کٮ۪ن پیمانن تہِ ناو۔ چوٗنٛکہِ مضموٗنی ہیر چھےٚ وَنٕنۍ۔ ییٚلہِ بہٕ تۄہہِ وۄنۍ آز وَنو بہٕ تۄہہِ، ؤنِو سا پاو کیٛاہ گوٚو پاو؟ 250 گرام۔ ؤنِو تُہۍ سٲری یِکوَٹہٕ، پاو حظ گوٚو کِلوُک ژوٗرِم حِصہٕ، 250 گرام۔ مگر پاو گوٚو نہٕ 250 گرامٕے یوت کینٛہہ۔ پاو گوٚو ییٚمہِ نٮ۪ٹھِ پٮ۪ٹھ یَتھ أکِس تام۔ یہِ گوٚو پاو۔ اکھ پاو، زٕ پاو، ترٛےٚ پاو، ژور پاو۔ گوٚو ییٚتہِ یُس تولنہٕ کٮ۪ن پیمانن ناو چھُ، سُے چھُ میننہٕ کٮ۪ن پیمانن ناو۔ ییٚتہِ چھِ وَنان، یہِ گوٚو زٔمیٖن ترٛکھ میننہٕ کہِ اعتبار، یہِ گوٚو توٚملہٕ ترٛکھ تولنہٕ کہِ اعتبار۔ یہِ گوٚو پاو میننہٕ کہِ اعتبار، 250 گرام تہِ گوٚو پاو، مگر تولنہٕ۔ ہُہ گوٚو مَنُٹ میننہٕ کہِ اعتبار، یہِ تہِ گوٚو مَنُٹ، مگر تولنہٕ۔ ہُہ چھُ زٔمیٖن سیر، میننہٕ کہِ اعتبار، یہِ گوٚو توٚملہٕ سیر، یہِ چھُ تولنہٕ۔ گوٚو ییٚتہِ یُس خٲر، دان خٲر کھنان آسہِ، خبر خٲر کٔژ کِلوٗ گٔے؟ 80 کِلوٗ، 80 کِلوٗ گٔے دان خٲر۔ زٔمیٖن خار کوٗتاہ گوٚو؟ 32 کنال گٔے زٔمیٖن خار۔ گوٚو ییٚتہِ یُس سُہ تولنہٕ کٮ۪ن پیمانن ناو چھُ، سُے چھُ میننہٕ کِس پیمانس ناو۔ یِتھَے پٲٹھۍ چھُ یہِ پاو۔ پاو مطلب گوٚو ییٚمہِ سۭتۍ مینان چھُ۔ دوٚپُکھ، یہِ فِکرِ ما وجہ نِش پاوِ بنیا زانٛہہ مینُن آسمانی۔ ہے، خۄداے سٕنٛز ذات پرزناوٕنۍ کیٛاہ سا گوٚو؟ خۄداے سٕنٛز ذات پرزناوٕنۍ گٔے تِژھٕے کتھا، زن مینکھ ژٕ اتھو سۭتۍ یہِ آسمان کوٗتاہ بوٚڑ۔ دوٚپُکھ، یِتھ پٲٹھۍ اکھ شخصا اکھ آیاو در خدمتِ جناب حضرت علی المرتضیٰ علیہ السلام۔ عرض کران، یا علی، مےٚ ؤنۍ تو، زٔمیٖن پٮ۪ٹھ عرشس تامتھ کۭژاہ پاوٕ چھِ، کۭتیاہ فُٹ چھِ، کۭتیاہ اَستہٕ چھِ، کۭتیاہ پانزوٗ چھِ، کۭتیاہ خٲر چھِ، کۭتیاہ کِلوٗمیٖٹر چھِ؟ امیر المومنین ووٚن، صرف زٔمیٖن پٮ۪ٹھ عرشس تامتھ چھُ مظلوٗم سُنٛد آہ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، یُتھُے اکھ زٔمیٖنَس پٮ۪ٹھ اکھ اِنسان پھٕٹۍ مَتہِ دِل چھُ کران، آہ، واے، وٲے، خۄدایا، اُف، أمۍ سُنٛد یہِ آہ چھُ اَمے وِزِ عرشہِ کٮ۪ن دیوارَن یِوان ٹھاس۔ تَوَے گژھِ مظلوٗم سٕنٛدِس آہَس زبردست۔ کیٛازِ اَتھ آہَس منٛز چھُ جلوۂ پروردگار۔ پھٕٹمٕتِس دِلس منٛز چھُ جلوۂ پروردگار۔ بوٗزتو، دوٚپُکھ یہِ فِکرِ ما وجب، دوٚپُکھ یہِ فِکرِ ما وجب۔ ساوِ رۄت یاد مینُن آسمانَے نِش پاوِ بنیا ؤلِو سا۔ کیٛاہ وَنان؟ پَتہٕ کیٛاہ ووٚن عٲرفو پیٖرو؟ بہٕ چھُس مۄختصر کَتھ کَرنٕچ کوٗشِش کَران، تاکہِ چیٖز گژھِ ہا برابر۔ دوٚپُکھ، یہِ گوٚو اندازہ۔ کرہو سیراب، کرہو سیراب۔ آسُن کرہو کِتھ پٲٹھۍ کرہو سیر؟ عرش العظیمس لٲگِتھ ہیراب، لٲگِتھ ہیراب۔ صبر کٔرِو، صرف ؤنۍ زِ لٲگِتھ ہیراب۔ عرش العظیمس لٲگِتھ۔ بڑے عٲرف تہٕ روحٲنی وَنان، نہ، ییٚمہِ ساتہٕ گۄڈٕنِکسٕے پٲیِس پٮ۪ٹھ دَب لَگہِ، سُے چھُ کمال زندگی۔ عرض کوٚرُس، یا رسول اللہ، تۄہہِ کوٚروٕ معراج، أسۍ تہِ کَرہو معراج، أسۍ چھِنہٕ تور واتان۔ آ حضوٗرن فرمونکھ، مےٚ کوٚر دۄہَس منٛز اَکھ معراج۔ اگر تُہۍ یژھِو، تُہۍ کٔرِو دۄہَس پانٛژھ معراج۔ اگر تُہۍ یژھِو، تُہۍ کٔرِو دۄہَس پانٛژِ لَٹہِ کھٔسِو معراج چہِ ہیٚرِ۔ اگر یژھِو، یا رسول اللہ، کِتھ پٲٹھۍ نہٕ؟ کیٛازِ؟ الصلاة معراج المؤمن۔ نماز پٔرِو پانٛژِ لَٹہِ، تاکہِ پانٛژِ لَٹہِ کٔرِو معراج۔ اگر یہِ أمیٖر صٲب یہِ کَتھ وَنہِ ہا، شک اوس، خبر پوٚز چھا اَپُز چھُ۔ بیٛاکھ صٲب یہِ کَتھ وَنہِ ہا، شک اوس۔ ذٲکِر صٲب وَنہِ ہا، شک، خبر کیٛاہ وَنُن، پوٚز کیٛاہ ووٚن، اَپُز کیٛاہ ووٚن۔ لیکن یہِ چھُ فرماوان پَزیُک تہٕ پَزرُک مول جناب محمد۔ ہاں، وۄنۍ اگر نہٕ ژٕ معراج کران چھُکھ، اَتھ قولس منٛز چھُنہٕ شک، چٲنِس نماز پرنس منٛز چھُ شک۔ خبر ژےٚ ادا کٔرتھا صحیح، تَوَے چھُکھ نہٕ معراج۔ گوٚو گۄڈٕنِکِس پٲیِس پٮ۪ٹھ دَب لَگُن تہٕ ؤسۍ پیوٚن۔ آخر زانکھ پایس پیوٚن۔ معراج کمال۔ معراج وۄنۍ یا رسول اللہ، نمازِ منٛز چھِ ییٖتیٛاہ حصہٕ، رکوع چھُ، قیام چھُ، قعود چھُ، سجدٕ چھُ، نمازِ منٛز کُس ہیوٗ حصہٕ چھُ معراج؟ استاد روزُن چھا، قیام چھا، قعود چھا، رکوع چھا؟ نہ۔ معراج، نمازِ منٛز چھُ معراج سجدٕ۔ نمازِ ہُنٛد معراج چھُ۔ دَپان چھِ حضرت علامہ حلی رضوان اللہ تعالیٰ علیہ ارشاد فرماوان، وٕچھِو تیٚلہِ مرتبہ امیر المومنین، دُنیاہَس منٛز کۄس چھِ ساروی کھۄتہٕ بہتریٖن مکان؟ بہتریٖن مکان چھُ مسجد۔ مسجدو منٛز کۄس چھِ ساروی کھۄتہٕ بہتر مسجد؟ مسجد کوفہ۔ مسجد منٛز کُس بہتریٖن جاے؟ محراب۔ رٮ۪تو منٛز کُس بہتر رٮ۪تھ؟ ماہ رمضان۔ ماہ رمضانس منٛز کم 10 دۄہ بہتر؟ ٲخری 10 دۄہ۔ نمازو منٛز کۄس ساروی کھۄتہٕ بہتر نماز؟ صبح، سحرُک وقت۔ وۄنۍ وٕچھتو مرتبہ امیر المومنین، حضرت علی چھِ تٔمسٕے ونان، یُس دُنیہکیو بہتریٖن گرن منٛز، یعنی مسجد منٛز، تتہِ بہتریٖن مقامس پٮ۪ٹھ محراب چہِ جایہِ، بہتریٖن رٮ۪تس منٛز، ماہ مبارکس منٛز، بہتریٖن 10 دۄہن منٛز، پٔتمٮ۪ن ٲخری 10 دۄہن منٛز، بہتریٖن وقتس، سحر کہِ وقتہٕ شہادت لبان چھِ۔ شہادت لبان چھِ، أمِس چھِ ونان حضرت علی۔ معراج کیٛاہ چھُ؟ معراج چھُ سجدٕ۔ خدایا، یا اللہ، شفیع تہٕ وسیلہٕ چھُے امیر المومنین حضرت علی علیہ السلام، التماس دعا کٔرمٕتۍ حاضرین، مےٚ سانہِ ہٕنٛدۍ نام و نام حاجات کر روا۔ ہرگاہ کانٛہہ بیمار دار بٲیِس، شفیع تہٕ وسیلہٕ چھے دٮ۪د زہرا سلام اللہ علیہا۔ پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ۔ پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ۔ مدِ نظر بیمار، حاضر بیمارن کر صحت کامل عطا۔ یِمے التماس کٔرِتھ، التماس، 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 زہرا سُنٛد پاس پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ صاحبانِ نظرن ہُنٛد یہِ نیاز کر قبول۔ یہِ بستی کرُن بجہ آباد۔ یہِ بستی ہٕنٛدۍ اسلاف اموات کرو غریقِ بحرِ رحمت۔ طالب علمو چھُ التماس، تِم کرو پننِس مقصدس منٛز کامیاب۔ بے روزگار چھِ، خدایا، شفیع تہٕ وسیلہٕ چھِ دٮ۪د زہرا سلام اللہ علیہا۔ بے روزگارن کر روزگار عطا۔ یِمن روزگار کوٚرُتھ عطا، تِمن کر وسعت رزق عطا۔ مےٚ دَپیٛاو بہٕ تہِ کرٕ حامدن سۭتۍ۔ زٕ وَنتو، بہٕ چھُس ذٲکرو منٛز کمزور پہن ذٲکر۔ مےٚ دیٖزیو نہٕ گُرِ پٮ۪ٹھ بۄن دٲرِتھ کینٛہہ۔ ییٚلہِ زَن پَتہٕ کمزور سُنٛد گژھِ پَتہٕ پاس تہِ کَرُن۔ مےٚ دَپیٛاو۔ وتہِ کر حامدن سۭتۍ۔ ہم پٲیی دَوان۔ رَژھا۔ ہم پٲیی۔ ہم پٲیی۔ تہٕ کیٛاہ کرٕ ہا خۄدایا؟ والن تہٕ کھارنٕے۔ والن تہٕ کھارنٕے۔ یہِ شاہ، شاہ۔ یہِ شاہ ذِکرِ چانہِ۔ والن تہٕ کھارنٕے۔ شاہ، یہِ شاہ ذِکرِ چانہِ والن تہٕ عربی پٲٹھۍ چھِ شاہس ونان نفس، زُوس چھِ ونان نفس، نفس۔ مگر شاہ مطلب گوٚو نفس، نفس۔ یِتھ پٲٹھۍ قرآن چھُ گواہ، والصبح اذا تنفس۔ قسم چھُم صبحُک، ییٚلہِ سُہ شاہ چھُ کھالان تہٕ والان۔ صبح چھُ آسان شاہ، صبح چھُ زِندٕ۔ یا کٲشِر ووٚنمُت چھُ وَنان أکِس جایہِ دَپان، اِنسانا، راورِتھ یِم نفس، کیٛاہ ٲے نفع، غٲفلو غفلتن کوٚرنکھ تباہ۔ اَتٮ۪ن چھُنہٕ نفس زُو کینٛہہ، اَتٮ۪ن چھُ راورِتھ یِم نفس، یِم شاہ ژھٕنِتھ ضایع کٔرِتھ۔ ذِکرِ خۄدا، ذِکرِ معصوم ورٲے ژھٕنِتھ شاہ جوکن، ٹسنن، اَپزِس، تہمتس، غیبتس منٛز ضایع کٔرِتھ۔ کیٛاہ ٲے نفع تہٕ غٲفلو غفلتن کوٚرنکھ۔ ژےٚ حلال کھیوٚتھا، حرام کھیوٚتھا، یہِ گوٚو اَسہِ ہِوٮ۪ن لُکن حساب۔ عٲرفن چھُنہٕ یہِ حساب، درویشن چھُ حساب۔ وَن، ژےٚ وۄنۍ شاہ، یہِ شاہ کٕمن کتھن منٛز کوٚرُتھ خرٕچ؟ مےٚ دَپیو بہٕ تہِ کَرٕ حامدن سۭتۍ۔ ہم پٲیی دما۔ ہم پٲیی۔ والن تہٕ کھارنٕے۔ یہِ شاہ ذِکرِ تُہٕنٛز خستگی چھِ مےٚ رگہٕ رگہٕ۔ اما خۄدایا، مےٚ دوٚپ بہٕ کَرٕ یہِ ذِکر چٲنۍ، بہٕ کَرٕ حمد چون۔ خۄدایا، دیُتنم نہٕ آز سر۔ ٹھہراوَن قدما۔ کٔمۍ دیُت نہٕ ٹھہراونہٕ؟ ییٚمۍ دُنیٲے ناپایدارن۔ خبر مےٚ تَگیا وَنُن؟ دوٚیِم خلیفہٕ، ییٚمہِ ساتہٕ سُہ موٗد، لوٗکو کوٚر اصرار، جناب حضرت علی المرتضیٰ علیہ السلامس، یا علی، خلافت رٔٹِو تُہۍ۔ لیکن یِم شرٲیِط اتھ منٛز چھِ، یہِ چھَنہٕ وۄنۍ خلافت روٗزمٕژ، یہِ چھِ وۄنۍ بادشاہ۔ مولا ووٚتھُکھ یِمو شرطو ورٲے۔ یِمو شرطو۔ دوٚپہَس، نہ حظ، تیٚلہِ میلہِ نہٕ خلافت۔ مولا امیر المومنین گٔے غضبناک۔ وٕچھِو، کمہِ بادشاہتٕچ کتھ چھِو کران؟ تۄہہِ چھَو پتہ امہِ بادشاہتٕچ مثال کیٛاہ چھِ مےٚ علی مرتضیٰ ہس برونٛٹھ کنہِ؟ یا علی، کِژھ؟ دوٚپنکھ، ییٚلہِ ژھاوٕج چھےٚ زیادٕ بٮ۪مار گژھان، ژھاوٕج، مولا فرماوان، ژھاوٕج چھےٚ زیادٕ بٮ۪مار گژھان، ژھاوجہِ ہٕنٛدِ نکواریو منٛز چھُ نزلہٕ پشپان، ٲخری آنن۔ ژھاوجہِ ہٕنٛدیو نکواریو منٛز چھُ نزلہٕ پشپان۔ تتھ نزلس منٛز چھُ اکھ بیکٹیریا اکھ، تتھ نزلس منٛز چھُ اکھ کیوٚم، یُس نہٕ انسان پننیو أچھو چھُ ہٮ۪کان وٕچھِتھ کینٛہہ۔ مولا ووٚتھُس، تٔمِس کیٚمِس چھُ مےٚ برونٛہہ کنہِ اکھ عزت۔ تٔمِس کیٚمِس چھُ مےٚ علی مرتضیٰ ہس برونٛٹھ کنہِ اکھ عزت۔ مگر یتھ دُنیہکِس بادشاہس سۄ عزت ہٮ۪کان۔ دُنیہکِس بادشاہس چھنہٕ کانٛہہ گُپتھٕے، مگر ہُمِس نزلہٕ وٲلِس کیٚمِس چھُ مےٚ علی، بہٕ علی مرتضیٰ اکھ مقام اکھ دِوان، اکھ عزت۔ أمِس وَنان علی مرتضیٰ، صلوات۔ دیُتنم نہٕ از سر، ٹھہراوَن قدم کٔمۍ چیٖزن؟ ناپایدارنے۔ ییٚمہِ دُنیا۔ دیُتنم نہٕ از سر۔ کیٛاہ کرو اَتھ؟ دیُتنم نہٕ از سر۔ ٹھہراوَن قدما۔ ٹھہراوَن۔ کیٛاہ کوٚرنم خدایا ییٚمہِ دُنیاہن؟ عبرت چھِ سانہِ خٲطرٕ۔ کیٛاہ کوٚرنم ییٚمہِ دُنیاہن خدایا؟ پھِرونس در بدر۔ ییٚمہِ ساتہٕ جناب امیر المومنین اوس کٲنٛسہِ نفرس وٕچھان، کٲنٛسہِ خۄجہِ سٕنٛدِس دروازس پٮ۪ٹھ ڈۄلان، مولا اوسُس دوٗرِ لگاوان کریکھ، یا فلان، یا فلانیا، ان الذی انت ترجوہ و تأملہ من البریۃ مسکین ابن مسکین۔ یُس ژےٚ اُمید تھٲومٕژ چھِ ییٚتہِ برانٛدس پٮ۪ٹھ چھُس ڈۄلان، یہِ کُس چھُ؟ یہِ تہِ اکھ مسکیٖن حظ، ژٕ تہِ اکھ مسکیٖن۔ مسکیٖن کیٛاہ دِیہِ مسکیٖنس؟ یہِ کیٛاہ دِیہِ؟ یا علی تیٚلہِ دوٚپنس، گژھ تٔمۍ سٕنٛدِس برانٛدس پٮ۪ٹھ ڈۄل۔ اگر دُنیہٕکۍ لوٗکھ ڈۄلناونَے، سُہ چھے ذلت۔ پتہٕ اگر جواب کوٚرہکھ تۄہہِ نہٕ کِہیٖنۍ، سُہ چھے رسوٲیی۔ لیکن سُہ اگر تسٕنٛدِس برانٛدس پٮ۪ٹھ ڈۄلکھ، سُہ چھُے افتخار۔ پتہٕ اگر خۄدا دی تہِ نہٕ کِہیٖنۍ، سُہ چھے رحمت۔ اَتھ چھُ خۄدایَن وعدٕ کوٚرمُت، اگر ژےٚ کینٛہہ موٚنگُتھ مےٚ دُنیاہَس منٛز، مےٚ زَن دیُتمَے کینٛہہ حالات آسَن، بہٕ چھُسَے وعدٕ کران، تَمہِ کھۄتہٕ دۄگنہٕ کَرَے محشرَس منٛز عطا۔ ییٚتہِ سٲری آسَن پریشان تہٕ حالہِ۔ تَتہِ کَرَے بہٕ تَتھ، یُس نہٕ مےٚ ژےٚ دُعا قبوٗل کوٚرمَے کِہیٖنۍ، تَتھ دِمَے محشرَس منٛز دۄگنہٕ عوض۔ مگر ییٚمۍ دُنیاہن کیٛاہ کوٚرنم خۄدایا؟ پھِرُنس در بدر زانٛہہ براہ آسن زانٛہہ براہ۔ ہاے خدا۔ بٔرٕم ہمیشہٕ برٛانٛتھا لوٗکن ہٕنٛدٮ۪ن برٛانٛدن ہو۔ محرم آو، محرمُک استقبال چھُ۔ دپان توے آیت اللہ بہجت رضوان اللہ تعالیٰ علیہ ییٚلہِ گژھان ٲسِو مجلسن، کانٛہہ زن پرٛژھو پتہٕ ما کوٚت چھُو گژھُن؟ یہِ گژھِ نہٕ وَنُن مےٚ چھُ مجلس منٛز گژھُن یا امام، نہ، یہِ گژھِ نہٕ، سیوٚد گژھِ وَنُن مےٚ چھُ گژھُن کربلا۔ کیٛازِ پرٛٮ۪تھ دٲیرہ چھُ دُنیاہَس منٛز یَتھ جایہِ دٲیرٕ تہٕ قُبہٕ گژھِ تعمیٖر، یہِ چھُ سورُے دٲیرٕ تہٕ قُبہٕ آسان کربلا۔ پرٛٮ۪تھ دٲیرٕ چھُ آسان مثلِ قبرِ حسین۔ یہِ اعتقاد گژھِ باوضوٗ گژھِ مجلسن منٛز آسُن، یہِ اعتقاد گژھِ تھاوُن، پرٛٮ۪تھ دٲیرٕ چھُ قبرِ امام حسین، أتھۍ قبرِ حسینس تام چھِ أسۍ أنٛدۍ أنٛدۍ بِہِتھ۔ یِمے چھِ محرمٕکۍ آداب۔ تَوَے چھِ شیخ صدوق سٕنٛز رِوایت چھِ، ییٚمہِ ساتہٕ محرمُک آغاز آسہِ گژھان، 10 دۄہ برونٛٹھٕے گژھن اَسُن، ٹَسنہٕ، شوقہٕ، جوک، یِم گژھن 10 دۄہ برونٛٹھٕے بنٛد کرٕنۍ۔ کیٛازِ؟ بُتھِ چھُ محرم یِنہٕ وول۔ یِم چھِ 10 دۄہ یِنہٕ وٲلۍ۔ یِم 10 دۄہ چھِ تِم، یِمن 10 دۄہن أکِس آنس ژھۄپہٕ کٔر نہٕ قبرِ منٛز رسول خدا۔ یِم 10 دۄہ چھِ تِم، یِمن 10 دۄہن أکِس آنس ودنس ژھۄپہٕ چھِنہٕ کران امیر المومنین۔ ادٕ چھَنہٕ پتہٕ بیٚیہِ ہٕنٛز کتھ۔ ییٚلہِ نہٕ مول کرِ ودنس ژھۄپہٕ، ماجہِ منٛز چھَنہٕ پتہٕ۔ موج چھِ یِتھ ودان، پتہٕ چھَنہٕ فِکرِ ییٚلہِ 10 دۄہ آسن واتان، ماجہِ ہُنٛد گُے کوٗتاہ آسہِ مزارِ بقیعس منٛز آسان۔ عزادارو، یہِ چھُ تۄہہِ مضموٗن تہِ پوٚرمُت بارہا، مےٚ ہیوٗ نالایق کیٛاہ ہیٚکہِ، ناچیز کیٛاہ ہیٚکہِ تۄہہِ پھِرِتھ۔ البتہ یہِ دِمہٕ بہٕ یاد دِہٲنی، امام حسینس چھُ مارکہٕ مارکہٕ پھیران۔ عزادارو، یِم چھِو تِم 10 دۄہ، یِمو 10 دۄہو کمر پھُٹرو مےٚ امام حسینس۔ یِم چھِو تِم 10 دۄہ، یِمو 10 دۄہو أچھن گاش تھپرو امام حسین۔ مگر أسۍ دَپوس، یا حسین، سون گرٕ بار، زُو، جوٲنی، اولاد نثار چانٮ۪ن قدمن۔ أسۍ چھِ زانٛہہ درد پران چون، مُصیٖبت پران چون، اَسہِ وَن تہٕ، ژےٚ کُس مُصیٖبت ہا پیٚیہِ کران؟ علی اکبرُن دۄکھ پیٚیہِ بوٚڑ، حضرت عباسُن دۄکھ پیٚیہِ کران، حضرت قاسمُن دۄکھ پیٚیہِ بوٚڑ۔ امام حسین وَنان، نہ، اَمہِ کھۄتہٕ پیوٚو بیٛاکھ مُصیٖبت۔ حضرت عباسُن دۄکھ کھۄتہٕ اوس بیٛاکھ مُصیٖبت۔ بس مےٚ سُہ ہٮ۪کہٕ کینٛہہ۔ حضرت زہرا کہِ گوٚو ہِمت تہٕ ہٮ۪کتھ عطا۔ حضرت عباسُن دۄکھ کھۄتہٕ پیوٚو بیٛاکھ مُصیٖبت۔ علی اکبرُن دۄکھ کھۄتہٕ پیوٚو بیٛاکھ مُصیٖبت۔ وَرنٕچ وَتھ دِژ امام حسین۔ اگر نہٕ مےٚ تَگہِ، مگر تۄہہِ تَگیو، اگر نہٕ مےٚ وَنُن تَگہِ، مگر تۄہہِ تَگیو وَدُن امام حسین۔ کیٛازِ محرمس چھُ استقبالس پیاران۔ کر یی محرم؟ امام بارن منٛز کروس نہٕ جاے۔ أسۍ کروس دِلس منٛز جاے آسس۔ پرٛٮ۪تھ دِل بناوون امام بار، پرٛٮ۪تھ دِل بناوون عزا خانہٕ، پرٛٮ۪تھ دٮ۪ماغ بناوون دٲیرٕ امام حسین مجلس عزا۔ یا حسین، حضرت عباسُن دۄکھ کھۄتہٕ کیٛاہ کانٛہہ مُصیٖبت؟ علی اکبرُن دۄکھ کھۄتہٕ کیٛاہ کانٛہہ مُصیٖبت؟ دپان دستارو مےٚ سُے۔ امام حسین دینے جزا۔ امام حسین دپان دوستارو۔ مگر جناب سکینہ ووٚنُس، پاپا، بہٕ ہٮ۪کہٕ وۄنۍ تٔمِس۔ حضرت زینبن لوگ جناب عباس، زن چھُ حضرت عباس۔ أکِس اَتھس کٮ۪تھ چھُ سرِ حسین، بیٚیِس پھنہِ کٮ۪تھ چھِ جناب سکینہ۔ محرم چھُ واتان۔ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ سکیٖنہٕ گاہ لگان، ترٛیش بٲگراوان۔ چونکہ اَسہِ ما چھِ تِم أچھِ، أسۍ وٕچھو نہٕ آز حسین ژاو مسجدس منٛز، آز ژاو امام بارن منٛز۔ یِم چھِنہٕ اَسہِ أچھِ کینٛہہ۔ أسۍ وٕچھو نہٕ حضرت زہرا ژایہِ امام بارس منٛز۔ دَپان امام حسین چھُ گژھان یِمن ترٛیش بٲگراون والٮ۪ن برونٛٹھ۔ ترٛیش بٲگراون والٮ۪ن گژھان برونٛٹھ۔ دَپان چھِ ترٛیش بٲگراون والیو، امام حسین چھُ وَنان، ہے ترٛیش بٲگراون والیو، محبن منگان مِنت۔ کیٛاہ کٔرۍزیو؟ یہِ ترٛیش چٮ۪تھ ٲسۍزیو دَپان، پہلوانٕے وٲتۍ نَے عباس۔